الرجیم۔ بسم اللہ الرحمن الرحیم۔ کلاس چھُ ایٹتھ گوٚبرو۔ سبجیکٹ چھُ کشمیری، ڈیٹ چھُ 27/6/2020۔ ٹاپک چھُ آز متضاد الفاظ، یعنی لفظُک ضد چھُ اَسہِ وَنُن۔ سمجھ چھُوا یِوان؟ شاباش۔ میانیو گوٚبرو، وارٕ تھٲیزیو خیال، یہِ چھُنہٕ تیُتھ معاملہٕ کینٛہہ، اگر تُہۍ ذہنَس منٛز تھٲیِو، یہِ چھُ بالکل سہل، تاکہِ صُبحَس یِیو تۄہہِ درکار یہِ۔ لفظ ضد، اِنسانَس چھُ یِوان حیوان، دۄہ راتھ، گرمی سردی، تھوٚد بۄن، وارٕ تھٲیِو دھیان، سفید کرٛہُن، أمیٖر غریٖب، سیوٚد ہوٚل، اَسُن وَدُن، یُن گژھُن، اَصٕل خراب، دانہ بیکل، حلال تہٕ حرام۔ اَمہِ پتہٕ چھُ زٔمیٖن آسمان۔ ہاے میانہِ خۄداے، زیُن مَرُن، ٲبی خۄشکی، نیک بد، پٮ۪ٹھ تَل، وارٕ تھٲیزیو ذہنَس منٛز، گُناہ ثواب، خوشی غم، نفع نۄقصان، ظٲلِم عٲدِل، ظٲلِم عٲدِل، تاپھ شُہُل، یَتَتھ تاپھ تَتہِ واتان پَتہٕ شُہُل میانیو گوٚبرو۔ جنت جہنم، شہر گام، دوست دشمن، چالاک ڈِڈٕ، دٔچھُن کھووُر، نوکر مٲلِک، مشرق مغرب، امن جنگ، وارٕ تھٲیزیو دھیان، اقرار انکار، سخی کنجوس، نوٚو پرٛون۔ یِم چھِ کینٛہہ معموٗلی لفظ تہٕ ضد، یِم تھٲیِو تُہۍ پننِس ذہنس منٛز، تہٕ انشاءاللہ اللہ تعالیٰ کَریو رُت۔